لڑکہٕ تہٕ لڑکی چھِ محبت پانہٕ ؤنۍ کران اور پتہٕ چھِ تِم وعدٕ کران یا قسم کھٮ۪وان۔ السلام علیکم دوستو، کیا چھِ؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ تُہۍ چھِو تھمبنیل وٕچھِتھ ویڈیو کلپ پٮ۪ٹھ آمٕتۍ۔ یہِ ویڈیو کلپ چھِ یتھ متعلق، لڑکہٕ تہٕ لڑکی چھِ محبت پانہٕ ؤنۍ کران اور پتہٕ چھِ تِم وعدٕ کران یا قسم کھٮ۪وان، أسۍ ہسا نِباوو یہِ محبت۔ یہِ ویڈیو کلپ چھِ اتھی متعلق۔ ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر نہٕ تۄہہِ وُنیُک تام فدائی نبی یوٹیوب چینل سبسکرائب کٔرمٕژ چھو، ضروٗری کٔرِو آز سبسکرائب۔ وعدٕ خلٲفی متعلق فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس انسان نہٕ وعدٕ نِبایہِ کینٛہہ، سُہ چھُنہٕ دیندار کینٛہہ۔ لڑکہٕ تہٕ لڑکی چھِ ہاوان قسم زیارتُک، یُس نہٕ جٲیز ہاوُن چھُ کینٛہہ۔ لڑکہٕ تہٕ لڑکی چھِ ہاوان مسجدِ ہُنٛد قسم، یُس نہٕ جٲیز ہاوُن چھُ کینٛہہ۔ لڑکہٕ تہٕ لڑکی چھِ ہاوان قسم پننہِ جوٲنی ہُنٛد، اور یُس نہٕ ہاوُن چھُ کینٛہہ۔ یا امہِ طریٖقہٕ قسم چھِ ہاوان، یِم نہٕ جٲیز ہاوٕنۍ چھِ کینٛہہ۔ اگر قسم کھیوٚن چھُ اور سُہ چھُ کھیوٚن کیٛاہ؟ خۄداے سُنٛد قسم۔ اور وعدٕ چھِ کرُن خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم حٲضِر نٲظِر زٲنِتھ، بہٕ چھُس یہِ وعدٕ کران اور یہِ محبت نِباوو۔ یہِ قسم چھِ جٲیز کھیوٚن، یہِ وعدٕ چھِ جٲیز کرُن۔ لڑکی ہٕنٛدۍ گرِکۍ اور لڑکہٕ سٕنٛدۍ گرِکۍ، تِم چھِنہٕ پانہٕ ؤنۍ مانان یہِ رشتہٕ کرُن کینٛہہ۔ پتہٕ چھِ لڑکہٕ تہٕ لڑکی یہِ سٹیپ تُلان، تِم چھِ ژلان یا تِم چھِ روزان غلطس منٛز ملوث۔ اگر لڑکی اور لڑکس ونو، یہِ غلط کٲم کیٛازِ چھِو تُہۍ کران، یہِ زِنا کیٛازِ چھِو تُہۍ کران، تُہۍ کیٛازِ ژٔلِو؟ اورُک جواب چھُ یِوان، کیونکہ اَسہِ چھُ وعدٕ کوٚرمُت، اَسہِ چھُ قسم کھیوٚمُت اور یہِ قسم نِباوو۔ وۄنۍ بوٗزِن تِم اصل پٲٹھۍ، یِمو وعدٕ کٔرمٕتۍ چھِ، یعنی کہِ قسم کھیوٚمُت چھُ، أسۍ ہسا نِباوو یہِ محبت۔ اگر تِمن ہُنٛد محبت شریعتس خلاف چھُ، تیٚلہِ چھُنہٕ ضروٗری یہِ قسم نِباونٕچ کینٛہہ۔ اگر یہِ قسم شریعتس خلاف چھُنہٕ کینٛہہ اور یہِ محبت چھِ نِباوُن، وۄنۍ سمجھاومو تۄہہِ بہٕ یہِ مسلہٕ ییٚمہِ آیہِ۔ دۄیو گرو چھُ وعدٕ قرار کوٚرمُت، یعنی کہِ قسم کھیوٚمُت۔ لڑکس تہِ چھِ برابری آمٕژ اور لڑکی تہِ چھِ برابری آمٕژ۔ اگر یہِ وعدٕ قرار، یعنی قسم، یِمو نِبوو نہٕ یہِ کینٛہہ اور یِم چھِنہٕ دیندار کینٛہہ، کیونکہ یہِ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ ویڈیو کلپہِ منٛز کٔر اسہِ ذکر یہِ، یُس محبت شریعتس خلاف آسہِ، پتہٕ آسہِ تتھ پٮ۪ٹھ قسم کھیوٚمُت اور سُہ قسم چھَنہٕ انجام اننٕچ ضروٗرت کینٛہہ۔ سُہ وعدٕ قرار شریعتس سۭتۍ سۭتۍ آسہِ اور سُہ وعدٕ چھُ ضروٗری انجام انُن۔ اگر تۄہہِ ویڈیو پسند آو، ضروٗری کٔرزیو فدائی نبی یوٹیوب چینل سبسکرائب۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔